السلام علیکم ورحمۃ اللہ وبرکاتہ ناظر یم سات تہ سمر پرونی ہن کت کر یعنی سہ کٹ یس سمرس من کر گرمس من کر جون جولائی اگست من کر ٹھیک اتھ فائدہ آن گک فائدہ کیا یہ سہ لائٹ پینٹریشن کر انکریز سانس باغس من یم سی گا پہ کلر اصل اس ٹھنٹھی سائز اصل ٹھیک دویم چیز کیا چھ کرن کم چھ ایئر کرنٹس کرن انکریز سانس باغس من یوتا ہوک دکہ آسن سانس باغس من اصل پٹھ پکن تیوتا کیا چھ گسن کم تیوتا چھ ڈیزیز یون کم تیوتا گس آلٹرنیریا کم ٹھیک تیوتا گس کم سکیب وغیرہ چھ کم گسن تریم چیز کیا چھ اگر چھو تریم چیز کیا چھ سمر پرونیشن گس یم تہ واٹر شوٹس چھ آسن یم تہ وگرس ٹائپ لنچ چھ آسن یمن گروتھ چھ زیادہ آسن یم نیوٹرنٹس چھ کھیوان اس یت ٹونٹ کلس کر پانس کن نیون نیوٹرنٹس تو ٹونٹن ہند سائز کم کر تم تہ ات من رمو گا امہ علاوہ کیا گا ام سی ٹرانس لوکیشن گا انکریز مطلب کھاد ہور کن کھسان زیادہ زیادہ تو سہ واتن ٹونٹس نش جلدی امہ علاوہ کیا گا امہ علاوہ تہ بڑ بن ول تمن لگ بھگ شیر رت بروٹ ٹھیک گو تم سی بی ویری پہ فروٹ بیرنگ اصل نیران ٹھیک تو یہ ویڈیو بنانا اس کہربل مٹن تھی علاقس مزے آ